زندگی ماے دۄکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دۄکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر کرٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھم نامال مشان، مےٚ چھم نامال مشان، مےٚ چھم نامال مشان، مےٚ چھم نامال مشان۔ یتھ خود غرض زمانس منٛز کٲنٛسہِ ہُنٛد رُت کانٛہہ چھُ، چھا کم؟ ہے، ٹٲٹھ صٲب، یہِ نہ حظ ووٚنتھٕے نہٕ۔ خبر کیٛاہ۔ ہے، بُتھِس چھا شوٗب کِنہٕ ٲنَس؟ چٲنِس رُت کانٛچھنَس۔ بِلکُل۔ رُت کانٛچھنَس چھُ رُتُے بُتھِ یِوان۔ شِگہٕ بٮ۪مٲریا تہٕ بیٚیہِ کیٛاہ، سۄ تہِ گرٕ نیرُن۔ توٚرُم حظ فِکرِ، جانان موٗد تہٕ پیاری کُس راہ کھوٚت۔ نہ حظ، تہٕ وُنہِ ما اوس خانٛدر تہِ سپُدمُت۔ اہنُو، وۄنۍ زن گژھِ ہا یہِ خانٛدرٕ پتہٕ، تپتھ تہِ کیٛاہ گوٚو؟ پانہٕ ژوٚلُکھ تہٕ بہٕ ترٛٲوتھس اَڑوَتی۔ بہٕ وَنہٕ تہٕ کَس وَنہٕ؟ پننِس مٲلِس، پننِس مٲلِس۔ پننہِ کورِ ہُنٛد صدمہٕ مٔشراوُن ما چھُ سہل؟ ہرگز نہٕ۔ گۄڈٕ ؤنۍتو مےٚ اکھ کتھ۔ خبر کیٛاہ؟ ہے، بُتھِس چھا شوٗب کِنہٕ ٲنَس؟ چٲنِس چاے اَننَس۔ حق تہِ پوٚز۔ ویٹر۔ چاے کپ۔ مےٚ وٕچھِتھ کیٛازِ چھُکھ ژٕ ژھٮ۪پہٕ دٕنان؟ بہٕ کیٛاہ جِن چھُسا؟ ژےٚ کٔمۍ ووٚن ژٕ چھُکھ جِن؟ دَپ، ژٕ چھُکھ بولہٕ کِنہٕ نہ؟ بولہٕ، بِلکُل۔ مےٚ وَن تا، مےٚ وَنا کٲنٛسہِ کینٛہہ؟ نا تہٕ ژےٚ کیٛاہ ووٚنُے؟ مےٚ وَن تہٕ، تیٚلہِ کیٛاہ مےٚ ترٛٲوا کٲنٛسہِ جٔپھۍ؟ تَس تاوَن، یِم ژےٚ یہِ ووٚنُے، کٲنٛسہِ ہنٛگ تہٕ منٛگ دَکہٕ دیُن یا ژٔنٛڈ لایِنۍ ما گوٚو جٔپھۍ ژھٕنٕنۍ؟ تیٚلہِ وَن تا، مےٚ وٕچھا کٲنٛسہِ دولہٕ؟ اوہو، ژےٚ کیٛاہ ووٚنُے زِ ژٕ چھُکھ دولہٕ؟ ژٕ کیٛاہ کٲنٛسہِ دولہٕ وٕچھتہٕ؟ بہٕ نیرے۔ گوٚو یہِ ژیر۔ کَتھ ہے کران چھِ، یِم ساتھ یِن وِزِ وِزِ۔ یہِ وَن تَمہٕ، یہِ حٲج پوریُک حٲج ما گوٚے نظرِ؟ حٲج؟ حٲج پوریُک؟ سُہ کُس ہنا گوٚو؟ لاگ چنٛگ۔ سُے ہا تٔمِس پیارِ ہُنٛد مول، یُس ہا۔ آسہِ کانٛہہ، مےٚ کیٛاہ؟ بہٕ نیرے، مےٚ چھِ کٲم۔ ژٕ چھُکھ پوٚز وَنان، ییٚتہِ کٔمِس چھَنہٕ کٲم؟ أکِس اَکھ تہٕ بیٚیِس بیٛاکھ۔ وۄنۍ گوٚو یۄس کٲم مےٚ مَٹہِ چھِ، تَتھ کیٛاہ بَنہِ؟ ژٕے وَن۔ بہٕ کیٛاہ وَنہٕ؟ ژےٚ چھِ ہٲدۍ کھار تہِ لاجواب۔ ہٲدۍ کھار نہٕ، آفتاب، جانانُن یار، آفتاب۔ ہُمِس آفتاب صٲبَس لٔجِس بَلایہِ۔ پَژھ چھَس نہٕ یِوان زِ ماجہِ کوٚر نہ ما اقرار۔ اَہن سا، ژےٚ سۭتۍ چھَس نا کَتھ۔ اَوٕ، کَتھ چھَس۔ دَپ، ژےٚ برٛونٛہہ کَنہِ چھُنہٕ کَتھ کَرنَس بہرانٕے۔ تہِ تہِ چھُ جان۔ حیا تہٕ احترام تہِ گژھِ آسُن۔ أتھۍ منٛز چھِ بجٲیی۔ کیٛاہ چھِو وَنان؟ آز کَتہِ چھُ سُہ حیا تہٕ احترام؟ مٲلِس ماجہِ بُتھ پھِرُن تہٕ پانہٕ خُدی کار کَرُن چھُ آز رٮ۪واج بَنیومُت۔ نہ، یہِ چھُ بوٚن۔ حیا تہٕ احترام چھُ اِنسانَس پانَس تام۔ تہٕ یُس وۄنۍ بے حیٲیی پٮ۪ٹھ آمادٕ آسہِ، تَس ہیٚکہِ نہٕ کانٛہہ رُکٲوِتھ۔ اِنسانَس چھُ پانَس تام اَصلٕچ تہٕ خرابٕچ پہچان کَرٕنۍ۔ اَوَے چھَسے وَنان، سون آفتاب چھُ آفتابٕے، پھِرِ پھِرِ چھُم وَنان زِ لالَن کیٛاہ ووٚن۔ یہِ گٔے مٲلِس ماجہِ ہٕنٛز خۄش نصیٖبی زِ یُتھ اولاد آسہِ۔ یِتھٮ۪ن اولادن گژھِ قدر کرٕنۍ۔ آ، اَوَے چھِ کٔہیا مٲلۍ مٲجۍ پنٕنۍ آکٕر پُشرٲوِتھ شُرٮ۪ن کھُرۍ نوٚوراوان۔ یہِ وَن تَم، خۄشی چھا؟ گوٚژھ نا آسُن، واریاہ خۄش۔ ژٕ تہِ تہٕ سُہ تہِ۔ بہٕ؟ آ، ژٕ تہِ۔ ژےٚ کیٛاہ اوسُے پانَس یہِ کار کرنُک شوق؟ سُہ دیُتتھَن بہٕ تہِ وۄنۍ۔ ژٕ کیٛاہ یہِ وَنان؟ یَس کار کَرُن اوس، سُہ گوٚو کار کٔرِتھ۔ بہٕ گوس بٔلۍ بدنام۔ اوہو، ژےٚ کَتھ پٮ۪ٹھ کھٔژٕے ییٖژاہ ژَکھ؟ مےٚ ژےٚ سیوٚدُے ووٚنمَے۔ یہِ چھُ تۄہہِ زنانن عادت آسان۔ کتھ ؤنِتھ چھِ ونان، اسہِ ووٚنُے نہٕ۔ دوٚپمَے کتھ کر تہٕ لوٚت پہن۔ آفتاب ہے أنٛدرٕ بوزِ سُہ کیٛاہ وَنہِ؟ ؤنۍ تن کیٛاہ وَنہِ؟ بہٕ کیٛاہ تس آویز چھُس؟ ہاے ہے ہاے ہے، مےٚ کر ووٚنمَے ژٕ چھُکھ تس آویز؟ ژٕ وَن تہٕ مےٚ، أسۍ کر درٛاے ژےٚ پیٚٹھۍ؟ نہ سا، مےٚ چھےٚ سٲرٕے خبر۔ تُہۍ کیٛاہ چھِو یژھان؟ دوٚپمَے ژھۄپہٕ کر تہٕ لۄتہِ پہن کر تہٕ کتھ، اورٕ آسہِ بٔڑ ہِش نۄش تیار یِنس۔ اَدٕ سا، بٔڑ ہِش نۄش آسہِ تیار یِنس، ژےٚ چھُے وَمہٕ تہٕ مےٚ کیٛاہ؟ تہِ کیٛاہ گوٚو مےٚ کیٛاہ؟ چٲنۍ چھَنا سۄ نۄش؟ نہ، نہ، سۄ چھَنہٕ میٛٲنۍ نۄش۔ ہاں؟ یہِ کیٛاہ چھُکھ ژٕ وَنان؟ آ، پوٚز چھُسَے وَنان۔ سۄ چھَنہٕ میٛٲنۍ نۄش۔ سۄ چھِ بیکلی میٛٲنۍ کوٗر۔ ہاں؟ تیٚلہِ کیٛازِ اوسُکھ أتھۍ پٮ۪ٹھ کرٛٮ۪کہٕ دِوان؟ بہٕ اوسَے گِنٛدان۔ تھاو وۄنۍ، یُتھ نہٕ کانٛہہ بوزی۔ کُسُے؟ آفتابے کِنہٕ راحت؟ آفتاب۔ آ، بہٕ۔ یور کیٛاہ چھُے؟ ژےٚ نِش۔ مےٚ نِش؟ Welcome. No English. بولس نہٕ انگریزی۔ گۄڈٕ وَن تَم، یور کیٛازِ؟ مےٚ دوٚپ خبرا اترا پرٛژھے۔ خبرا اترا؟ اہنو، ادٕ کیٛاہ؟ مےٚ دوٚپ، ژےٚ چھُے شہر یُنُے، بہٕ تھاوَن یہِ چون گام وٕچھِتھ۔ گام؟ میون گام؟ آ، چون گام۔ سٮ۪ٹھاہ شوٗبوُن گام چھُ۔ پٮ۪ٹھٕ چھُ پرٛٮ۪تھ چیٖز سۄلبہٕ سۄلبہٕ۔ خبر کیٛاہ چھُکھ وَنان؟ گۄڈٕ چھُنہٕ مےٚ فِکرے تَران۔ گۄڈٕ وَن تَم، شہرَس منٛز کۄسا کٔمی چھے ژےٚ؟ کینٛہہ مہٕ پرٛژھ۔ اَکھ گٔے کٔمی، بیٛاکھ گٔے ترٛٹھ۔ یُتھ سرٛۄجر نہٕ کینٛہہ، مُفتَس منٛز مہراز۔ مہراز؟ مُفتَس منٛز؟ اہن، اَدٕ کیٛاہ سیوَن؟ نَتہٕ وَن تہٕ چٲنِس مٲلِس لالَس ہا، کَمہِ چیٖزٕچ کٔمی ٲس تٔمِس؟ سۄلبہٕ سۄلبہٕ دیُتنَکھ چھٔپِتھ شہرَس، سرتان نیر۔ بلال، زبان کر بنٛد۔ ژےٚ چھے نہٕ خبر ژٕ کتہِ چھُکھ وٕنکیٚنس۔ چانہِ غم نکھٕ خۄجہِ گام۔ از نے مُفتس منٛز کۄکُر چھُ بنان، تابحال مہراز، سُہ تہِ ہُمیم روٚستُے۔ بلال! بلال نہٕ، بولہٕ۔ کیٛاہ؟ بولہٕ۔ ژٕ بولہٕ چھُکھ کیٛاہ بیٚیہِ کینٛہہ؟ بہٕ چھُسے دپان زبان سنبھال، ژٕ نیر واپس، نتہٕ۔ مارکھا ژٕ مےٚ کیٛاہ؟ اوف۔ دوٚپمَے درٛاکھ کوٚت، کَتھِ دِ جواب۔ گۄڈٕ چھُنہٕ مےٚ فِکرِ تران، ژٕ کُس؟ ژٕ چھُکھ پٔزۍ پٲٹھۍ بولہٕ۔ ژےٚ کیٛاہ سٲنِس معاملس سَنُن؟ پوٚز ووٚنُتھ، بہٕ چھُس بولہٕ۔ راحتن بنوومُت۔ راحت دوٚپمَے، راحت نام ہے۔ جیٚپۍ نہٕ، بولس نہٕ چیٚپۍ۔ ژےٚ ووٚنُتھ نا، ژےٚ چھے ہِشی کتھا۔ نرِ تھاو پتھر، نتہٕ وٕچھی یہِ سورُے گام تماشہٕ۔ جان گوٚو تی، یہِ بہٕ ونہٕ۔ ون، ون کیٛاہ چھُے ونُن؟ بوزِ آفتاب، ژٕ ہےٚ پوٚت۔ راحت چھُ میون راحت۔ اگر نہٕ ژےٚ پوٚت ہیوٚتُتھ، خبر کیٛاہ حٲدثہٕ ہیٚکہِ سپدِتھ۔ نیر دفع گژھ، ژٕ آکھ مےٚ روب کرنہٕ یور۔ اگر راحتُن ناو ہیوٚتُتھ، أچھ نِمَے کٔڑِتھ، سۄ تہِ شہرس منٛز۔ آفتاب، آفتاب، یہِ مُخٲلۍ پیٚیہِ ژےٚ سٮ۪ٹھاہ درٛوٚج۔ یاد تھاو، بہٕ چھُسے بیٚیہِ اَکہِ لَٹہِ وَنان، ژٕ ہےٚ پوٚت، راحت چھِ میٲنۍ۔ آفتاب، راحت۔ ٹٲٹھۍ، تِمن چھُ وٕچھنہِ یُن، اَدٕ ییٖتن۔ أسۍ آیہِ پتہٕ وتہٕ یی کران۔ اَمہِ سۭتۍ چھُ ماے محبت ہُران۔ بے شک، اتی چھُ اورٕ یورٕ کتھٕ باتھِ سۭتۍ شک شُبہٕ ژلان۔ وٕچھ تو، اَسہِ کوٚر پننٮ۪ن شوٗبہِ دار رٲژن پانے لُرٕ پار۔ مون زن وقتن کھیٚنۍ لر، مگر پنُن پوٚت کال مٔشراوُن، تہِ تہِ ما گوٚو جان؟ جان کیٛاہ تہٕ خراب کیٛاہ، آز کُس چھُ وٕچھان؟ سون پوٚت کال کیٛاہ اوس؟ سیٚزر پزر، اَسہِ مٔشروو سورُے، حتیٰ کہِ حتیٰ کہِ پنٕنۍ ماجہِ زٮ۪و۔ حٲج صٲب، یِتُے یوت متہٕ ؤنۍتو۔ مگر کیٛازِ؟ اَسہِ کٲشرٮ۪ن چھَنہٕ یہِ کَتھ ویان تہٕ نہ چھِ شرٛپان۔ یُتھُے اَسہِ یہِ زبٲنۍ پٮ۪ٹھ چھِ یِوان، تیُتھُے چھُ زَن اَسہِ کھوژُن یِوان۔ أسۍ چھِ ژھٮ۪پہٕ دٕنان تہٕ نَس موٗران۔ دَپ حض وہمہٕ، یَتھ نہٕ لُقمانَس نِش تہِ علاج چھُ۔ اَسہِ کٲشرٮ۪ن ہِنٛز چھَنہٕ کَتھٕے۔ وقتہٕ کٮ۪ن زِٹھٮ۪ن نہٕ اَتھ سۭتۍ لویہِ کھویہِ۔ عام کیٛاہ کَرٮ۪س؟ پوٚز چھُ یی زِ سیٲسی سودا بٲزی منٛز سپُد سانہِ ماجہِ زٮ۪وِ تہِ سودا تہٕ یہِ مۄیہِ۔ نہ حٲج صٲب نہ، ہرگِز نہٕ۔ عٲقلن ہٕنٛز کتھ چھےٚ، زبان چھنہٕ مران۔ یہِ چھےٚ سوتان تہٕ بیٚیہِ وۄتلان۔ تہٕ پتہٕ؟ اچھا، مےٚ ٲسِن اجازت۔ تہِ بَرِ نہٕ۔ گرِکۍ آسن پکان۔ اَتی نیٖرِو بتہٕ کھٮ۪تھ۔ ٲخٕر مےٚ تے جواب چھُ دیُن۔ جواب؟ صحیح چھُ ونان۔ پتہٕ چھُ آسان زِٹھسٕے جواب دیُن۔ وقتن ما روٗز فرصت؟ اہن سا، فرصت تہِ ما روٗزٕکھ؟ تہٕ کار تہِ کیٛاہ چھُ؟ کھٮ۪وان پیوٚمُت۔ خٲر، یِہن تہِ روزِ۔ حٲج صٲب، روٗد کیٛاہ تہٕ روزِ کیٛاہ؟ بس تسُنٛد ناو۔ بیٚیہِ سۄکھٕ تۄکھٕچ کتھا۔ یہِ دُنیا چھُ یی، أتی دۄکھ تہٕ أتی سۄکھ۔ مٔشرٲیِو پٔتِم، کٔرِو سٕنٛز خانٛدر۔ انشاء اللہ، بہٕ چھُس تُہُنٛد شُکُر گُزار۔ پنُن غم مٔشرِتھ کوٚروٕ تۄہہِ سانہِ خوشی ہُنٛد سَنٛگ۔ خۄدا یژھِن اَسہِ پیاری ہُنٛد تہِ رُت جلد وٕچھُن۔ پیاری کیٛاہ تہٕ راحت کیٛاہ؟ ڈاکٹر صٲب، مےٚ چھُ باسان واریاہ ژیر گوٚو۔ مےٚ ٲسِن وۄنۍ اجازت۔ نہ، نہ، بتہٕ کھٮ۪تھ نیٖرِو۔ وۄنۍ ہے کھیوٚنُے چھُ بتہٕ۔ یہِ وَن تَم، راحت کوٗر آیہِ نہٕ وُنہِ کینٛہہ، خبر سۄ کَتہِ چھِ؟ تٔتھۍ، یوٚت سۄ گٔمٕژ چھےٚ۔ کُس نا؟ تُہُنٛدُے، پننہِ ویٚسہِ نِش۔ دَپ سا پیاری نِش۔ ہا، پیاری نِش۔ پیاری، ژٕ کُنے کتھ کران، تیٚلے کتھ کر۔ کتھ؟ اسہِ کمے کتھ روزِ وۄنۍ کرنٕے؟ سارے کتھٕ، اسہِ کم کتھ کرِ؟ مےٚ دوٚپ گرِ چھکھ نہٕ نیرٲنی کُن، اوے أنمکھ یور۔ مےٚ دوٚپ وۄشو کڑکھ۔ نیر تہِ گوٚتُے۔ 10 کرن 10 کتھٕ۔ 10 کرن 10 کتھٕ؟ اسہِ کیٛاہ چھُ کوٚرمُت تتھ لایق؟ 10 کرن 10 کتھٕ۔ یا گوٚو خبر چھے نہٕ۔ ونان چھسے نا، یس ہے بنان چھُ، سُے چھُ زانان۔ أتی چھُ پایس پٮ۪وان۔ کٲنٛسہِ ہٕنٛز کتھ نہ چھنہٕ سہل آسان کرٕنۍ۔ اچھا ترٛاو، ژٕ گٔیکھ زیادٕ سیٖریَس۔ وٕچھی، بہٕ چھَس گٔنٛز نَس۔ نہ، گٔنٛز نَس نہٕ۔ اَمہِ سۭتۍ چھُ حوصلَے ہُران۔ دَپ، یہِ چھُ دٲدِس دَوا۔ دود، دوا۔ مےٚ کُسٕے دود چھُ؟ سُے دودے، یُس ژےٚ أنٛدری لَلوُن چھُے۔ مےٚ چھےٚ خبر، پیاری، مےٚ چھےٚ سٲرٕے خبر۔ یہِ سپُد، سُہ چھُ سورُے مٔشرُن۔ ہر حالس منٛز چھُ مٔشرُن۔ وٕچھ، مےٚ کُن وٕچھ۔ مول موج چھُم نا، تِمن کُن وٕچھ۔ أسۍ سٲری چھِ نٔیِس سازس ضرب دِوان۔ تہٕ یتھ سازس تارے ژھیٚنہِ، تتھ کُسٕے دی ضرب؟ سازس اگر تار چھِ ژھٮ۪نان، تتھ چھےٚ یِوان نٔو تار لاگنہٕ۔ تہٕ أتی چھُ پنُن آسُن سُہ ہاوان۔ یہِ گوٚو فلسفہٕ۔ وٕچھی، سازس گژھِ نہٕ تارِ ہِشر تہِ لگُن۔ نتہٕ بیٚیہِ بغٲر سُر۔ یہِ گوٚو فلسفہٕ، بیکل فلسفہٕ۔ دوٚپمَے، تھاوٕنۍ، ترٛاوٕنۍ سورُے۔ وَل، کَتھ وَنَے، پَکھ۔ بوزی، یاد چھُے، وٕچھی، یاد چھُے یہِ جاے؟ یاد چھُے، یَتھ جایہِ آیے أسۍ تَمہِ دۄہ؟ یہِ چھِ یادگار جاے اَسہِ، ییٚلہِ اَسہِ دوستی گٔے۔ یاد چھُ، ییٚمہِ جایہِ ہٕنٛز گاسہٕ کرٛیٚچ کرٛیٚچ چھِم یاد۔ راحت، سُہ دۄہ تہِ چھُم یاد، ییٚلہِ جان گٔے۔ پیاری سۭتۍ چھیڑ چھاڑ کَرٕنۍ چھا سہلٕے آسان؟ وٕچھ، آسان کیٛاہ چھُ؟ کانٛہہ دَپہِ۔ کیٛاہ دَپہِ؟ جوان کوٗر چھِ یَلہٕ گٔمٕژ۔ جوان کوٗر؟ بیٚیہِ ژٕ۔ آئینے میں کبھی منہ دیکھا ہے؟ ہاں، دیکھا ہے۔ تم سے تو لاکھ درجہ حسین ہوں۔ ہیلو مسٹر، ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ کِہیٖنۍ نہٕ۔ کِہیٖنۍ نہٕ؟ تیٚلہِ کیٛاہ چھُکھ ییٚتٮ۪تھ کران؟ ہا؟ وٕچھان۔ وٕچھان؟ کٔمِس چھُکھ وٕچھان؟ ژٕ تہٕ بیٚیہِ یہِ۔ ژٕ، یہِ کیٛاہ وَنان؟ کِہیٖنۍ نَے، ووران۔ أمِس چھِ کٲڈِستان ڈٔلمٕتۍ۔ کٲڈِستان؟ کٲڈِستان؟ ژٕ مہ بَر فِکِر، ژٕ کیٛازِ گٔیَکھ پریشان؟ روحی، مےٚ باسان، یِم چھِ زانان اَسہِ۔ آ جناب، تُہۍ چھِو پوٚز وَنان۔ بہٕ چھُسَن زانان یہِ۔ روحی، مےٚ نَے تران فِکرِ، یہِ کُس، یہِ کیٛاہ وَنان؟ ژےٚ نَے تَرے نہٕ فِکرِ، ژٕ چھَکھ نادان۔ نادان تَلے وَن وۄنۍ، وَن تہِ۔ یہِ چھُ میون بٲے جان۔ بٲے جان؟ آ۔ یعنی چون بوے؟ آ، میون بوے جانان۔ جانان؟ آ، جانان۔ کیٛاہ باسیو یہِ؟ اچھا، یہِ ہے کھوژٕ بٕڈٕ۔ ڈور وٕچھ کیٛاہ تُجُن۔ ہے یپٲری پیاری، خبردار، اگر میٲنِس بٲیِس خلاف کینٛہہ ووٚنُتھ۔ اوہو، اِشتال کیٛاہ کھوٚتُے؟ بہٕ وَنے، چون بوے چھُنہ کھوژٕ بٕڈٕ، کھوژٕ بٕڈٕ، کھوژٕ بٕڈٕ۔ پیاری، تہِ کر وۄنۍ ژھۄپہٕ۔ مہ واد، یَتھ ہے یہِ گژھُن اوس، سُہ ہے گوٚو۔ بَلاے لَگَے۔ تہِ کر ژھۄپہٕ، مہ وَدناو مےٚ تہِ وۄنۍ۔ دوٚپمَے، وَلہٕ پَکھ، أسۍ نیرو۔ کر ژھۄپہٕ۔ دوٚپمَے، وۄتھ تیٚلہِ نیرو۔ دوٚپمَے، ییٖژ کیٛاہ تٲجلی چھِ؟ أتی روز، أمِس تہِ پرٛژھو۔ وۄنۍ کٔمِس چھُے پرٛژھُن؟ ژٕ کیٛاہ چھُکھ مےٚ وَنان؟ بَجہِ نۄشہِ تہٕ بیٚیہِ کٔمِس؟ کرٛٮ۪کہٕ مَتہٕ دِتَم۔ آ، وۄنۍ تَس کیٛاہ چھُے پرٛژھُن؟ تہِ کیٛاہ مطلب گوٚو، تَس کیٛاہ چھُ پرٛژھُن؟ سۄ چھَنا سٲنۍ۔ ژٕ ہے اوترٕ اوسُکھ وَنان، سۄ چھِ اَسہِ کوٗر۔ آز کیٛاہ کٔرٕتھ کَتھا؟ مُبارک چھُے تیٚلہِ۔ خبر کَتھ؟ أتھۍ چٲنِس کلامَس۔ تُہۍ تہِ چھَنہٕ شوٗبان۔ وۄنۍ مانَکھ نا میٛٲنۍ اَکھ کَتھ؟ نوٚو پیوٚو یاد کینٛہہ، وَن تیٚلہِ۔ یہِ بٔڑ نۄش نِہَن پانَس سۭتۍ میٛانہِ بدلہٕ۔ پَزی چھُکھ وَنان؟ آ، پوٚز چھُسے وَنان۔ سۄ زانہِ چانہِ میٛانہِ کھۄتہٕ زِ نیُن کیٛاہ چھُ تہٕ اَنُن کیٛاہ چھُ۔ بیٚیہِ باسہِ تٔمِس تہِ زِ سۄ چھِ پَزِ سٲنۍ کوٗر۔ تیٚلہِ گوٚو تی زبر۔ کاکُد ہے نیُن چھُ، چیٖز تہِ گژھن زبرٕے آسٕنۍ۔ پوٚز چھُکھ وَنان۔ بوٚڑ چیٖز چھُ خلوٗص۔ سُہ گژھِ زبر آسُن۔ ہیلو۔ آ، کٕم حظ چھِو؟ حٲج صٲب، السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو وارَے؟ سٲری چھِو وارَے؟ یہِ چھا یہِ سون آفتاب صٲب وارَے؟ آ، سٲری چھِ وارَے۔ یہِ ؤنۍ تو، تۄہہِ کیٛاہ نظرٕے دِژٕو نہٕ؟ یِتھَے لوٚگُس آوُر پَہن۔ آ، یہِ چھَم خبرٕے زِ تۄہہِ چھُ آوریر آسان۔ ہتہٕ حظ، ہتہٕ حظ، سانہِ سۭتۍ چھُ تکلیٖفٕے واتان۔ وٕچھ کیٛاہ چھُو وَنان لال صٲب، پَنُن چھُ لگان أتھۍ پانیارَس۔ بے شک، تَتھ کُس کَرِ اِنکار؟ یہِ ؤنۍ تو، اورٕ کر آیوٕ؟ بہٕ چھُس ٹٲٹھۍ صٲبنہِ پٮ۪ٹھَے فون کران۔ اچھا، یِم چھا اَتہِ سٲری وارَے؟ آ، الحمدللہ، بس تۄہی پرٛاران۔ حٲج صٲب، پیارُن سپدیو۔ یہِ کیٛاہ أسۍ وٲتۍ؟ تُہۍ تھٲیِو چایہِ پیالہ تیار۔ عٲشا کٔرِتھ۔ تٲریٖخ چھا یاد؟ ہتہٕ حظ، بِلکُل۔ یِتھۍ ساتھ چھِ حظ مٔشیٖد گژھان۔ آ، اَدٕ حظ۔ السلام علیکم۔ اَدٕ حظ، وعلیکم السلام۔ یہِ اوسُے حٲج صٲب۔ ہو، بوزان ٲسٕس۔ حٲج صٲب چھُ اور اَسہِ برونٛہٕے ووتمُت۔ کاکُد سوزنَس چھِ پیاران۔ آ، مےٚ تہِ چھِ تی باسان۔ اَدٕ وۄتھ تیٚلہِ نیرو۔ ہاں؟ نۄشہِ پیارکھ نا؟ دوٚپمَے وۄتھ تیٚلہِ، ژیرے گژھِ۔ حٲج صٲب آسہِ تَتہِ پیاران۔ دوٚپمَے مےٚ کیٛاہ کَرٮ۪م سُہ؟ مےٚ چھُ گۄڈٕ پننہِ کورِ پرٛژھُن۔ چون حٲج صٲب کیٛاہ کَرِ؟ السلام علیکم۔ وعلیکم السلام۔ حٲج صٲب، تُہۍ چھِو وارَے؟ اہن سا وارَے۔ ژٕ چھُکھ سا گوٚبرا وارَے؟ اہن حظ، باسان چھُم تُہۍ ٲسوٕ ٹٲٹھۍ سُنٛد۔ اہن سا، آ، تٔتھۍ اوسُس۔ تِم چھا سٲری وارَے؟ اہن سا، وارَے چھِ۔ باسان چھُم کیٛاہ تام اہم کٲم چھےٚ ٲسمٕژ، تَوَے آیوٕ واریاہ کٲلۍ۔ گوٚبرا، ییٚتہِ چھِ سارے کامہِ اہم آسان۔ وۄتھُن، بِہُن، پرٛتھُن، مَرُن، زیُن، سورُے اہم۔ تہٕ رِشتَن واٹھ دیُن تہٕ رِشتہٕ جوڑٕنۍ، یہِ ما چھِ سہل کٲم؟ اَتھ چھِ تۄہی زِٹھۍ اکار تہٕ بکار یِوان۔ گوٚبرا، یِژھٕ کَتھٕ چھِ سِر آسان۔ یِتھۍ سِر چھِ گرنٕے منٛز أنٛدرِم گٔنٛزرٕ شوٗبان، وَتہِ پٮ۪ٹھ نہٕ۔ مےٚ چھُ باسان، تۄہہِ گوٚو میون وَنُن یِتھَے ہیوٗ۔ بہٕ وَنہٕ ہا نہٕ۔ تَمہِ گَرُک ژُکھ چھُم، تَوَے ووٚنمو۔ تہٕ یا گوٚو فِکرِ تٔرٕن۔ جان گوٚو پننہِ گَرُک ژُکھ تھاوُن۔ دَپان ییٚلہِ پانَس، تیٚلہِ جہانَس۔ ییٚتہِ گٔے کَم کَم چالاک ہٲرِتھ۔ سٲنۍ چھَنہٕ کَتھَے۔ بولَس نہٕ سبق۔ بولَس یہِ کَرُن چھُ، سُہ کَرِ تہِ۔ وٕچھان گژھ، حٲج صٲبا۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر کرٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھَم ناو۔